پیارے بچو، السلام علیکم۔ آج کی ویڈیو میں ہم تیسری جماعت کا اردو پڑھیں گے اور جو آج کا موضوع ہے وہ ہے لفظ، یعنی آج کی ویڈیو میں ہم لفظ پڑھیں گے کہ لفظ کسے کہتے ہیں۔ جب دو یا دو سے زیادہ حروف کو آپس میں ملایا جائے تو لفظ بنتا ہے۔ پیارے بچو، ییٚلہِ زٕ یا دۄیہِ کھۄتہٕ زیادٕ حرف أسۍ رلاوان چھِ، ییٚلہِ أسۍ زٕ یا دۄیہِ کھۄتہٕ زیادٕ حرف پانہٕ ؤنۍ جوڑان چھِ، رلاوان چھِ، تہٕ پتہٕ چھُ اکھ لفظ بنان۔ یعنی مثلاً ییٚتَس چھِ سیٖن، کیف، واو، لام، یعنی یِم چھِ ژور حرف۔ کٔژ حرف چھِ یِم؟ ژور حرف۔ ییٚلہِ اَسہِ یِم ژور حرف رلٲے تہٕ پتہٕ بنیو اکھ لفظ سکوٗل۔ بیٛاکھ مثال چھِ کاف، لام، میٖم، یعنی یِم چھِ ترٛےٚ حرف۔ ییٚلہِ یِم ترٛےٚ حرف رلٲے تہٕ پتہٕ بنیو اکھ لفظ قلم۔ کیف، تے، الف، بے، یِم چھِ ژور حرف۔ یِم ژور حرف رلٲے اَسہِ تہٕ پتہٕ بنیو اکھ لفظ کتاب۔ یاد رکھیے، لفظ کے معنی ہونا ضروری ہے۔ پیارے بچو، یہِ کَتھ چھِ اَسہِ یاد تھاوٕنۍ کہِ یُس یہِ لفظ چھُ، أکِس لفظس گژھِ معنی آسُن ضروٗری۔ یعنی اکھ لفظ گژھِ نہٕ بے معنی آسُن کِہیٖنۍ تہِ نہٕ۔ یعنی یُس تہِ لفظ أسۍ بناوو، اَتھ گژھِ معنی آسُن ضروٗری۔ وۄنۍ پَرو أسۍ دو حرفی الفاظ۔ دو حرفی الفاظ کیا گٔے؟ جو دو حروف پر مشتمل ہوتے ہیں یا جو دو حروف سے مل کر بنتے ہیں۔ دو حرفی الفاظ گٔے تِم الفاظ یِم دۄن حرفن پٮ۪ٹھ چھِ مشتمل آسان، یا دو حرفی الفاظ گٔے تِم الفاظ یِم زٕ حرف رلٲوِتھ الفاظ، یِم زٕ حرف رلاوان چھِ أسۍ، پتہٕ چھِ یُس لفظ چھُ بنان، یِمن چھِ ونان دو حرفی الفاظ۔ مثلاً سیٖن، جیٖم، سچ، ییٚلہِ یِم زٕ حرف رلٲے اَسہِ تہٕ أتی بنیو اکھ لفظ سچ۔ کیف، لام، یِم زٕ حرف رلٲے، یِم تہِ چھِ زٕ حرف، أتی بنیو اکھ لفظ کل۔ ییٚتَس چھُ بے تہٕ سیٖن، یِم زٕ حرف رلٲے، أتی بنے بس۔ یعنی دو حروف سے جو الفاظ بن جائے ان کو ہم دو حرفی الفاظ کہتے ہیں۔ دۄیو حرفو سۭتۍ یِم الفاظ بنن، زٕ حرف جوٗڑِتھ، زٕ حرف رلٲوِتھ یِم الفاظ بنن، یِمن الفاظن چھِ ونان دو حرفی الفاظ۔ اَمہِ پتہٕ چھِ سے حرفی الفاظ۔ سے کَتھ چھِ ونان؟ ترٛیٚیَس۔ تین حروف سے بننے والے لفظوں کو سے حرفی الفاظ کہتے ہیں۔ ترٛیٚیو حرفو سۭتۍ یِم لفظ بنن، ترٛےٚ حرف رلٲوِتھ، ترٛےٚ حرف جوٗڑِتھ یِم لفظ بنان چھِ، یِمن چھِ ونان سے حرفی الفاظ۔ ییٚتھ چھِ مثال صود، بے، ہاے، یعنی یِم چھِ ترٛےٚ حرف، یِم ترٛےٚ حرف جوٗڑ، أتی بنیو اکھ لفظ صبح۔ کاف، لام، میٖم، یِم تہِ چھِ ترٛےٚ حرف، یِم ترٛےٚ حرف ییٚلہِ اَسہِ جوٗڑ، أتی بنیو ییٚتَس اکھ لفظ قلم۔ شیٖن، الف، میٖم، شام، یعنی ییٚلہِ اَسہِ یِم ترٛےٚ حرف پانہٕ ؤنۍ جوٗڑ، پانہٕ ؤنۍ رلٲے، أتی بنیو ییٚتَس بیٛاکھ لفظ شام۔ تہٕ وۄنۍ کیٛاہ گوٚو سے حرفی الفاظ؟ تِم الفاظ یِم ترٛےٚ حرف جوڑنہٕ سۭتۍ چھِ بنان۔ اَمہِ پتہٕ چھِ بچو چار حرفی الفاظ، وہ الفاظ جو چار حروف پر مشتمل ہو، تِم الفاظ یِم ژورن حرفن پٮ۪ٹھ آسن مشتمل، یا وہ الفاظ جو چار حروف سے مل کر بنتے ہیں، یا تِم الفاظ یِم ژور حرف رلٲیِتھ، ییٚلہِ أسۍ ژور حرف رلاوان چھِ، ییٚلہِ أسۍ ژور حرف جوڑان چھِ، پتہٕ یِم الفاظ بنان چھِ، تِمن الفاظن چھِ ونان چار حرفی الفاظ۔ ییٚتَس چھِ مثال الف، کیف، بے، رے، یعنی یِم چھِ ژور حرف تہٕ أتی بنیو اکھ الفاظ اکبر۔ ییٚتَس چھِ بیٛاکھ مثال رے، واو، ٹے، یے۔ یِم ژور حرف، یِم چھِ ژور حرف، یِم ژور حرف ییٚلہِ اَسہِ جوٗڑۍ، یِم ژور حرف ییٚلہِ اَسہِ رلٲے تہٕ أتی بنیو اکھ الفاظ روٹی۔ جیٖم، الف، نوٗن، دال۔ یِم تہِ چھِ ژور حرف، یِم ژور حرف جوٗڑۍ اَسہِ، یِم رلٲے اَسہِ پانہٕ ؤنۍ تہٕ أتی بنیو ییٚتَس بیٛاکھ الفاظ چاند۔ سیٖن، رے، دال، یے گوٚو سردی، یعنی یِم تہِ چھِ ژور حرف، ییٚلہِ اَسہِ یِم ژور حرف رلٲے تہٕ أتی بنیو ییٚتَس بیٛاکھ الفاظ، بیٛاکھ لفظ بنیو سردی۔ یعنی چار حرفی الفاظ کیٛاہ گٔے؟ چار حرفی الفاظ گٔے تِم الفاظ یِم أسۍ ژور حرف جوڑان چھِ، پتہٕ چھِ ژور حرف رلاوان چھِ، پتہٕ یُس الفاظ چھُ بنان ژور حرف جوڑنہٕ سۭتۍ، ژور حرف رلاونہٕ سۭتۍ، تِمن الفاظن چھِ أسۍ ونان چار حرفی الفاظ۔